کوتاہ کال ٲسۍ تُہۍ گٔمتِس؟ 38، 39 ؤری۔ ہاے، ہاے، ہاے۔ 47 ؤری وٲتۍ مےٚ۔ آہ، آہ، آہ۔ تۄہہِ کیٛاہ زَن یاد پٮ۪وان وٕنکیٚنَس یہِ پَنُن یہِ انداز بوٗزِتھ؟ پکان۔ سمسار پکان۔ پکان سمسار۔ اَسہِ چھِ یِم یادٕ وٕنہِ تہِ تازٕ۔ بِلکُل، کیٛازِ آسنہٕ تہِ گژھن۔ کیٛازِ اَسہِ چھُ پَنُن عقیٖدٕ، پَنُن کلچر۔ أسۍ چھِ، ییٚلہِ تہِ اَسہِ باسہِ یِہوٚے ماحول بَنیو، یہِ بَنہِ تَن دۄیہِ لَٹہِ تہِ دۄہَس۔ اَہَن حظ۔ اَتھ چھَنہٕ رُکاوَٹا کینٛہہ۔ أسۍ چھِ أتی دَباوان سُچ، پَتہٕ آسان بوزان۔ اَہَن حظ۔ یہِ چھُ ساتھی۔ بِلکُل۔ غرض چھُنہ یہِ اَمہِ کلامُک بجر۔ ہاے، ہاے، ہاے۔ بیٚیہِ چھُ سورُے چھُ اللہ نہٕ کما کان موٗجوٗب۔ ہاے، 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 ہاے۔ یہِ چھُ بُنیٲدی میٲنِس غریٖب گرس منٛز حٲفظ صٲب وٕنکیٚس آمُت، تہٕ یتھ اوس موقعہٕ محل یی کہِ ییٚتہِ گوٚو سُہ موڈ وٕنکیٚس اختیار۔ بِلکُل۔ یِمن پیٚیہِ 40، 39 ؤری برونٛٹھ یِم وقت پیوٚو یِمن یاد۔ تہٕ أسۍ چھِ سامعیٖنن ونان کہِ یہِ تہِ چھُ سُہ تہِ اکھ دورا تہٕ یہِ تہِ اکھ دورا، مگر یہِ آواز، یہِ انداز، یہِ چھُنہٕ سوران۔ زمانس منٛز۔ یہِ سورِ نہٕ۔